بسم اللہ الرحمن الرحیم۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُس بہٕ شیخ اقبال احترام تہٕ مایہِ سلام اور تمام بوزن والٮ۪ن وسہِ وٲنجہِ عید مبارک پیش کران۔ اجمل بٹ تہِ پننٮ۪ن بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز السلام علیکم تہِ بیٚیہِ اکہِ لٹہِ عید مبارک پیش کران۔ شیخ صٲب، تۄہہِ تہِ عید مبارک۔ بِلکُل، تۄہہِ تہِ عید مبارک۔ یعنی عید چھِ مذہبی تہوار، یہِ چھِ اَسہِ پرٛٮ۪تھ حالتس منٛز مناوُن۔ مگر یُس مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز صوٗرت حال چھِ، خاص کر ییٚتہِ پٮ۪ٹھ نریندر مودی بھارتی وزیر اعظم بنیو، RSS کِس ہندو انتہا پسندی ہٕنٛدِس ایجنڈس پوچھر دِنہٕ خٲطرٕ ییٚتہِ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجومی تشدد کہِ ذٔریعہٕ، ماب لنچنگ ہٕنٛدِ ذٔریعہٕ بھارتی مُسلمان تہٕ مابقی مذہبی اقلیتہٕ قتل و غارت گری ہٕنٛز نشانہٕ بناونہٕ آیہِ۔ تتہِ چھِ أسۍ وٕچھان کہِ بھارتس منٛز مُسلمان مُخٲلِف متنازعہ قانوٗن بنٲوِتھ آیہِ بھارتی مُسلمانن ہٕنٛز وتھ، یعنی بے دخلی ہٕنٛز وتھ تٲنۍ ہموار کرنہٕ۔ اور یِتھے پٲٹھۍ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ چھِ أسۍ وٕچھان کہِ کِتھ پٲٹھۍ، یعنی گۄڈٕنیتھ آو سُہ اکھ ماحول پٲدٕ کرنہٕ مُسلمانن خلاف نفرت، بغض تہٕ عداوتُک۔ اور پتہٕ چھِ أسۍ وٕچھان کہِ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ یُس سُہ بھارتس منٛز سُہ مذہبی ہم آہنگی ہُنٛد رنٛگ اوس، نریندر مودی سٕنٛدِ پتہٕ چھِ أسۍ وٕچھان کہِ سُہ چھُ عملاً وٕنکیٚنس اکھ أکِس خلاف نفرتُک ماحول پٲدٕ کرنہٕ آمُت حض۔ تہٕ اَمہِ حوالہٕ چھِ أسۍ وٕچھان کہِ بھارتس اندر ییٚتہِ بھارتی مُسلمانن ہُنٛد لسُن بسُن، پھیرُن تھورُن، عیٖد مناوٕنۍ، خوشی ہٕنٛدۍ دۄہ مناوٕنۍ مُشکِل تہٕ کرٛیوٗٹھ بناونہٕ آو، تتہِ چھِ أسۍ وٕچھان مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ چھِ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ مُختٔلِف قدغن تہٕ پابندی یِوان لگاونہٕ، گرفتٲرین ہُنٛد سلسلہٕ چھُ جٲری اور لُکن ہُنٛد پھیرُن تھورُن، پننِسٕے وطنس منٛز اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ گژھُن چھُ سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بناونہٕ یِوان۔ مُشکِل بناونہٕ آمُت۔ مگر چوٗنٛکہِ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ مُسلمان کِتھٮ۪ن حالاتن منٛز تہِ آسہِ، چاہے فلسطیٖنس منٛز یہوٗدی جبرس خلاف مزاحمتس منٛز، تُہۍ چھِو یتھ ماہِ مُبارکس منٛز تہِ کۭتیاہ آیہِ شہیٖد کرنہٕ بمبٲری منٛز، یِتھے پٲٹھۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز گرفتٲری، فیک انکاونٹر منٛز نوجوان شہیٖد کرٕنۍ، یا بھارتٕچ صوٗرت حال یُس زن وٕنکیٚنس تشویشناک چھِ کہِ ییٚتہِ زن مُسلمانن یِم عیٖد ہُنٛد تہوار ٲسِن، جمعہٕچ نماز ٲسِن، اتھ موقعس پٮ۪ٹھ کِتھ کٔنۍ چھِ ہندوتوے بٲتھ یِوان گٮ۪ونہٕ، جے شری رامٕکۍ نعرٕ مسجدن منٛز یِوان لگاونہٕ، صرف امہِ باپتھ کہِ مُسلمان ہٕنٛدۍ دیٖنی جذبات سپدن مجروح تہٕ مقبوض جوٚم تہٕ کٔشیٖر چھِ گۄڈے دٔرِنٛد سِپتھ بھارتی فوجس حوالہٕ آمٕژ کرنہٕ۔ خٲر، یِتھٮ۪ن حالاتن منٛز تہِ ٲسۍ تَمہِ وِزِ سٲنۍ حریت رہنما، یِمو منٛز بیشتر وٕنکیٚنس جیلن منٛز چھِ یا از جان سپٕدۍ، چاہے گِلٲنی صٲب چھِ، اشرف صحرایی چھِ، دوٚیِم سٲنۍ رہنما چھِ، تِم کیٛاہ پیغام دِتھ گٔے زندگی منٛز یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ؟ کِتھ کٔنۍ چھِ اَسہِ عیٖد مناوٕنۍ بھارتی غٲزبیتس چیلنج کٔرِتھ تہٕ پننہِ حقہِ آزٲدی ہٕنٛدِس مُطالبس پٮ۪ٹھ؟ یِم پیغام روٗدۍ أسۍ بوزناوان پننٮ۪ن بوزن والٮ۪ن۔ اَمی حوالہٕ چھِ خاص پیغام حض عیٖز ہٕنٛدِ حوالہٕ تھوٚومُت یاد دہٲنی خٲطرٕ کہِ تِم ٲسۍ اَمہِ برونٛہہ تہِ اَمِچ نِشاندہی کران اور تِہُنٛد پیغام کیٛاہ اوس، ؤلِو بوزناوکھ پنٕنۍ بوزن وٲلۍ۔ بسم الله الرحمن الرحیم۔ ترسیان را روز عید آن ساعته، چون شود بیدار چشم ملته۔ سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تۄہہِ سارنٕے لُکن تام، چاہے تِم پاکستانس منٛز چھِ بسان یا آزاد کشمیرس منٛز چھِ بسان یا بھارتی مقبوضہ کشمیرس منٛز چھِ بسان، دِلچو عمیق گہرٲیو سان عیٖد ہٕنٛدِس اتھ مُقدس تقریبس پٮ۪ٹھ مبارک باد پیش کران۔ پننہِ تنظیٖم تحریک حریت جموں کشمیر کہِ طرفہٕ اور پننہِ فورم کل جماعتی حریت کانفرنس کہِ طرفہٕ اور تمام مقبوضہ جموں کشمیر کٮ۪ن مُسلمانن ہٕنٛدِ طرفہٕ عیٖد مُبارک پیش کران۔ اللہ تعالیٰ تھٲوِن سانہِ روزٕ قبوٗل اور صیام کِس بابرکت رٮ۪تس منٛز یِم زن اَسہِ تراویح پرِ، نماز پرِ، نوافل پرِ یا خیرات تہٕ صدقات دِتۍ، اللہ تعالیٰ تھٲوِن یِمن سارنٕے رٕژن عبادتن قبوٗل اور سُہ بخشِن یِمن پننِس دربارس منٛز قبوٗلیتُک شرف اور سٲنۍ گۄناہ کٔرِن معاف اور اَسہِ کٔرِن اللہ تعالیٰ ظُلمہٕ تہٕ جبرٕ کہِ تسلط نِش جلد جلد آزاد۔ اور بیٚیہِ کرٕ بہٕ تۄہہِ یہِ عرض کہِ ماہ صیام سپُد اَسہِ نِش رُخصت، مگر ماہ صیامس منٛز یُس اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ پیغام دِنہٕ آو، سۄ چھِ قرآنِ پاکٕچ نعمت، قرآنِ پاکٕچ دولت، قرآنِ پاکٕچ ہدایت اور قرآنِ پاکٕکۍ مُقدس تہٕ باعث نجات تعلیٖمات۔ یہِ قرآن چھُ ھدی للناس، یہِ چھُ دُنیہکٮ۪ن تمام اِنسانن ہٕنٛدِ خٲطرٕ ہدایت تہٕ رہنمٲیی ہُنٛد آخری مرکز، آخری سرچشمہٕ اور آخری ہدایتٕچ کِتاب۔ اور ییٚمہِ ساتہٕ یہِ کِتاب أسۍ تسلیٖم چھِن کران کہِ یہِ ہسا چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تمام اِنسانن ہٕنٛدِ خٲطرٕ ہدایتُک پیغام، اور یہِ چھِ أسۍ تسلیٖم کران تہٕ أسۍ چھِ اَمِکۍ امانت دار بنان۔ اور یِتھ پٲٹھۍ چھُ یہِ اَسہِ تمام دُنیہکٮ۪ن اِنسانن تام واتناوٕنۍ اَمیُک پیغام، یہِ چھِ سٲنۍ منصبی ذمہٕ دٲری بنان۔ چنانچہ اللہ تعالیٰ چھُ اَسہِ متعلق فرماوان، مُسلمانن متعلق، "کنتم خیر امۃ اخرجت للناس"۔ تُہۍ چھِو بہتریٖن اُمت، تُہۍ چھِو تمام دُنیہکیو اِنسانو منٛزٕ ژارنہٕ آمٕتۍ، منتخب کرنہٕ آمٕتۍ، تأمرون بالمعروف وتنہون عن المنکر۔ تُہۍ چھِو نیکین ہُنٛد حُکم دِوان اور بدیو نِش چھِو دُنیہکٮ۪ن لُکن رُکاوان۔ وتؤمنون باللہ، اور تُہۍ چھِو شعوٗر چہِ بیدٲری سان اللہ تعالیٰ ہس پٮ۪ٹھ ایمان تھاون وٲلۍ لُکھ۔ اور بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، "ولتکن منکم امۃ یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر واولئک هم المفلحون"۔ تۄہہِ منٛز گژھِ لازماً اکھ سُہ گروہ آسُن یُس نیکین کُن آسہِ ناد دِوان، بدیو نِش آسہِ لُکن پتھ رٹان اور بیٚیہِ آسہِ اللہ تعالیٰ ہس پٮ۪ٹھ شعوٗری طور ایمان تھاوان اور یِمنٕے لُکن ہٕنٛدِس بارس منٛز اللہ تعالیٰ اعلان کران، "اولئک هم المفلحون"، یِمے آسن کامیاب تہٕ کامران لُکھ، یِم یہِ